السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تۄہہِ چھو پتہ، کٔشیٖرِ منٛز چھُ پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ دۄہ کانٛہہ نتہٕ کانٛہہ دردناک حادثہٕ یِوان پیش۔ دوستو، آز تہِ آو اکھ یُتھُے حادثہٕ پیش أکِس نوجوان لڑکس۔ دوستو، دوستو، ییٚلہِ یہِ ویٖڈیو کلپ چھا کانٛہہ وٕچھان، دوستو، انسان چھُنہٕ یقیٖن گژھان پننہِ چشمہٕ۔ دوستو، یہِ چھا پٔزۍ پٲٹھۍ گژھان یتھ کٔشیٖرِ منٛز یہِ واقعہ کِنہٕ یہِ گوٚو بیٚیہِ کُنہِ جایہِ، دوستو، یہِ واقعہ؟ دوستو، تُہۍ وٕچھِو کہِ مطلب آز کۭتیاہ لُکن چھُ ایٖمان ختم گوٚمُت۔ دوستو، تُہۍ وٕچھِو پانے أزِکۍ لُکھ کتھ حدس تام گُزرے۔ دوستو، کۭتیاہ قتل بٲزی چھِ گژھان کٔشیٖرِ منٛز۔ دوستو، خۄدا کٔرِنۍ پنٕنۍ یتھ رحم کٔشیٖرِ۔ دوستو، تُہۍ وٕچھِو دوستو اتھ ویٖڈیو کلپ منٛز، تُہۍ وٕچھِو کہِ مطلب آز أزِکۍ لُکن کیٛاہ چھِ دِل بدلیمٕتۍ۔ دوستو، کَنہِ دِل چھِ دوستو گٔمٕتۍ أکِس نوجوان لڑکس سۭتۍ۔ دوستو، کیٛاہ سا دوستو، تُہۍ وٕچھِو سا ویٖڈیو کلپ۔ دوستو، تۄہہِ تَرِ سُہ ویٖڈیو کلپ سورُے کینٛہہ سمجھ۔ دوستو، ویٖڈیو کلپ کَرو سۭتۍ پلے۔ دوستو، ویٖڈیو کلپ پلے کرنہٕ برونٛہہ چھِ اکھ لۄکٕٹ رِکویسٹ کران، تُہۍ وٕچھِو سا سٲنۍ ویٖڈیو کنٹِنیو فُل، تۄہہِ چھُ گژھان سبسکرایب مٔشتٕے، اس لیے دبٲیِو بیل آیکن گۄڈنیتھٕے، یہِ تۄہہِ سبسکرایب بٹن۔ دوستو، چلو تۄہہِ کَرو ویٖڈیو کلپ پلے، اَمہِ پتہٕ کَرو مُضافہٕ منٛز کَتھ أسۍ۔ تۄہہِ چھُو میٲنِس بَچَس دیُتمُت زَہر۔ تَتہِ حظ ؤتھۍ تِم، دوٚپُن، سٲنِس بوٗٹَس مٔنٛگِتھ مَرِ چون بَچہٕ۔ پُلیٖسَن کوٚر اَسہِ بَڑٕ ہیلپ، تِمو دوٚپ، أسۍ کَرو أمِس پوسٹ مارٹم۔ تیٚلہِ سوٗزٮ۪ن کوٗر، اگر نہٕ پانہٕ آیَکھ۔ سُہ چھُنہٕ حظ کورِ مول، تٔمۍ کِتھ کٔنۍ ووٚن مےٚ، ژٕ سوٗزٮ۪ن پَنٕنۍ کوٗر تیٚلہِ؟ غلطی آسہِ ہا أمِس بَچَس، یہِ کٔرۍزیون تھانہٕ والٮ۪ن حوالہٕ۔ پیش کرو، پیش کرو۔ أمِس حظ اوس ناو مُدثر احمد وار۔ یہِ حظ اوس گرِ، أمِس 11 بجے أمِس حظ آو فون۔ فونَس سۭتۍ حظ درٛاو یہِ گرِ۔ یہِ حظ آو 4 بجہِ اورٕ واپَس۔ أمِس حظ ووٚن مےٚ، "ژٕ کَتہِ اوسُکھ؟" دوٚپُن، "بہٕ اوسُس ییٚتہِ۔" أمۍ حظ نہ حظ ووٚن نہٕ مےٚ أمِس کِہیٖنۍ۔ أمِس حظ پھِر مےٚ چاے کَترِ اوٚڑ جی چوے۔ یہِ حظ درٛاو دروازٕ نٮ۪بر کُن تہٕ بَس ژاو أتھۍ سۭتۍ واپَس۔ أمۍ دوٚپ مےٚ، "مےٚ بَچوو، مےٚ مار۔" أمۍ لیوٚکھ یورٕ فون، ووٚن، "بیل لٲیِکھ مےٚ۔" مےٚ ووٚن أمِس، "کیٛازِ، کیٛازِ؟" دوٚپُن، "مےٚ کوٚرُے مےٚ ژیرمَن کیو فون۔ اَکھ أنِہوم فون، بیٚیہِ دیُتہَم زَہر۔ تہٕ مےٚ مارَن یِم، مےٚ بَچوو، بیٚیہِ سۭتۍ أمۍ پَتہٕ گَرٕ تام۔" یِمَے یِمَے کَتھٕ ٲسۍ أسۍ کَران، مےٚ ٲسۍ أمِس سۭتۍ غلطی۔ أمِس حظ کوٚرُکھ، أمِس حظ ترٛووُکھ گاڑِ ٹاس تہِ۔ تَمہِ تَل تہِ حظ بَچاو یہِ۔ پَتہٕ حظ سیٚدیو أمِس پَتہٕ تہِ، پَتہٕ حظ اوس یہِ مَکاے منٛز بیوٗٹھمُت ژوٗرِ۔ أمِس حظ ٲس راتھ کھٮ۪تھ یہِ پَتہٕ سیٚدیومُت۔ بیوٗٹھمُت اوس مَکاے منٛز یہِ ژوٗرِ۔ أمِس حظ کٔرِکھ واریاہ واریاہ یِم قٕصہٕ۔ بَس مےٚ گوٚژھ قۭتل اَتھَس منٛز یُن۔ بوے گَرٕ۔ تَمہِ پَتہٕ حظ ژوٚل یہِ، گوٚو تَمی وِزِ گوٚو، 4 دۄہہِ اوٚن اَسہِ یہِ پَتہٕ۔ تَمہِ دۄہ تہِ اوٚن یہِ پُلیٖس والیو پانَے۔ سکوٗل تہِ نہٕ حظ گوٚو نہٕ پَتہٕ کِہیٖنۍ۔ بَس مےٚ دِنہٕ قۭتل پیش کٔرِتھ۔ یِم حظ نِیہِ یہِ گَرٕ، أمِس یہِ مورُکھ گَرِ۔ یہِ نہ حظ اوس نہٕ تَمہِ قٕسمُک شُر کِہیٖنۍ۔ یہِ حظ اوس دۄہَس زینان، شامَن ٲسۍ کھٮ۪وان۔ زیُٹھ حظ اوسُم یِہوٚے۔ بیٚیہِ چھِم نۄم نِچہِ زٕ کِنہٕ نۄم کورِ۔ یِم کیٛازِ وٕچھَن پَگاہ مےٚ یِمَن کورٮ۪ن؟ ییٚمہِ ساتہٕ أمِس نیٚچوِس پَگاہ کَرٕ نہٕ بیٚیہِ تہِ کٲنٛسہِ سۭتۍ۔ مےٚ تہِ چھِ پانَس زٕ کورِ۔ میٛانہِ کورِ سۭتۍ اگر، مگر بہٕ ما کَرٕ تٔمِس لٔڑکَس سۭتۍ پَتہٕ یِتھ پٲٹھۍ۔ اگر حظ یِمَن میٛٲنِس نیٚچوِس وۄنۍ غلطی تہِ آسہِ، یِمَن اوس یہِ تھانہٕ والٮ۪ن حوالہٕ کَرُن۔ اگر نہٕ رِشتہٕ دارَن منٛز کٲنٛسہِ، تھانہٕ والٮ۪ن، مگر مارُن اوسُکھ نہٕ کِہیٖنۍ، زَہر اوسُکھ نہٕ کَرُن کِہیٖنۍ، زَہر اوسُکھ نہٕ أمِس دیُن کِہیٖنۍ۔ اہن حظ، بِلکُل، تِم حظ چھِ اَسہِ مدتَس، أسۍ حظ چھِ تِہِنٛدۍ شُکُر گُزار، اَسہِ چھِ تِم سٮ۪ٹھاہ مدتَس۔ بِلکُل، پٔتمہِ لَٹہِ تہِ اوٚن سُہ تِموٕے۔ سُہ اوس دَفناونَے، یِمو وول ییٚتہِ پٮ۪ٹھ واپَس، دوٚپُکھ، أسۍ کَرو أمِس پوسٹ مارٹم، توٚتام کَتھ بیٚہمو نہٕ أسۍ کِہیٖنۍ۔ اَسہِ حظ گژھِ قٲتِل، اَسہِ گژھِ قتلَس بدل قتل، قتلَس بدل قتل۔ اَسہِ گژھِ قٲتِل پیش گژھُن بَس۔ اِنصاف، اَسہِ گژھِ اِنصاف، اِنصاف۔ اِنصاف۔ پَگاہ گژھِ پنٛنٮ۪ن کورٮ۪ن سۭتۍ تِم حق۔ اَسہِ گژھِ قتلَس قتل، اَسہِ گژھِ اِنصاف۔ بَس، اَسہِ گژھِ اِنصاف، اِنصاف، اِنصاف گژھِ اَسہِ گژھُن۔ أسۍ دَپان چھِ اَکھ موٗد تہٕ بیٛاکھ چھُ۔ مےٚ حظ چھِ زٕ کورِ ییٚتہِ قتل روزُن نہٕ توٚتام پَتھ کِہیٖنۍ، یوٚتام نہٕ اَسہِ قتلَس قتل واتہِ۔ اَسہِ اِنصاف۔ اَتھ منٛز حظ چھِ واریاہ، أمۍ سُنٛد مول چھُ، أمۍ سُنٛد واریاہ چھِ، ژیرمَن چھِ واریاہ اَتھ منٛز۔ پَنٕنۍ رِشتہٕ دار سٲری۔ یہِ حظ چھُ دُکاندارَن تہِ پَتہٕ گوٚمُت، ترٛٮ۪ن دُکاندارَن دوٚپمَکھ، مےٚ بَچٲیِو۔ أمِس چھُ پیٚتٕر تہِ اَتھ منٛز اِنوالو، واریاہ لٲنٛڈ، أمِس نیٚچوٗ تہِ پَنُن۔ بیٚیہِ أمِس کوٗر تہِ، گۄڈٕ وٲلۍ أمۍ سٕنٛز کوٗر تہِ۔ گۄڈٕ کٔرِو تٔمِس کینٛہہ، مےٚ أمۍ سٕنٛز کوٗر وٲلۍ، مےٚ گوٚو نہٕ غلط۔ سورُے۔ أمۍ سُنٛد فون تہِ چھُ تَتہِ بنٛد وٕنکیٚنَس۔ فون تہِ چھُ، فون تہِ کوٚر أمِس تٔمی کورِ۔ آ۔ مےٚ گژھِ اِنصاف بَس، مےٚ چھُنہٕ بیٚیہِ، یہِ اوس تہِ مۄکلیٛاو، مےٚ گوٚو سٲرسٕے فان۔ بَس مےٚ گوٚژھ اِنصاف وۄنۍ، مےٚ اوس اَکُے نیٚچوٗ۔ کوٗر وٲلۍ، مےٚ سوٗزیو کوٗر دی پانَے بیان مےٚ کیٛاہ کوٚر۔ سٹیشن کانگن چھِ، أسۍ چھِ یِہِنٛدۍ سٮ۪ٹھاہ شُکُر گُزار، یِمو کوٚر اَسہِ واریاہ ہیلپ، کوٚر واریاہ مدد کوٚرُکھ، یِمو دِژ اَسہِ ڈیڈ باڈی گرٕ اَننہٕ کِنۍ، دوٚپُکھ ڈیڈ باڈی أنِو تھانَس منٛز، أمِس چھُ اَسہِ پوسٹ مارٹم کَرُن، کیٛازِ أمِس چھُ زہر دیُتمُت، أمِس چھُ یِتھ پٲٹھۍ گوٚمُت مسلہٕ۔ پَتہٕ وٲتۍ أسۍ یور، پَتہٕ حظ وٲتۍ أسۍ یور گَرٕ تہِ، مےٚ حظ نیوٗ پَتہٕ بیٚیہِ واپَس گَرٕ۔ مۄخصر حظ اوس یہِ سیٚورِ میٛٲنِس راتَس، مۄخصر حظ اوس سیٚورِ میٛٲنِس راتَس، أمۍ حظ ووٚن، دوٚپُن، مےٚ کوٚر تٔمِس سٮ۪ٹھاہ عذاب، مےٚ دیُت تٔمِس یَپٲرۍ چوب، یَپٲرۍ ٲسۍ داغ، یَپٲرۍ ٲسۍ لٔگمٕتۍ نَم وَم دِتھ۔ پَتہٕ حظ پرُژھ مےٚ أمِس تھانہٕ منٛز تہِ، مےٚ دوٚپمَس، ژےٚ کیٛاہ مسلہٕ گوٚو؟ تَتہِ اوس ہسپتال سیٚورِ۔ مےٚ حظ ووٚن أمِس، ژےٚ کیٛاہ مسلہٕ گوٚو؟ دوٚپُن حظ، یِمو نیوٗ بہٕ گَرٕ، لٔڑکی کَرُن ایڈمِٹ پانَس سۭتۍ۔ دوٚپُن، کیٛاہ چھِ وَنان، ژٕ کَر یوٗرۍ، اَسہِ چھِ کٲم، اَسہِ چھُ کانٛہہ مَشوَرٕ کَرُن۔ تہٕ مۄخصر حظ دوٚپُن، کیٛاہ چھِ وَنان، یِمو کوٚر مےٚ فون، تورٕ آس بہٕ گَرٕ تہٕ یِمو حظ کوٚر اَسہِ بَے گَرٕ، آز ییٖژ چھِ مےٚ پَتہ، گۄڈٕ آس گانَس منٛز، پَتہٕ حظ ووٚن مےٚ آفسَس منٛز کیٛاہ تام، بہٕ گوس مجبوٗر برٛونٛہہ والنہٕ خٲطرٕ فون وون کَران۔ اَمہِ پَتہٕ چھُ پَتہٕ بیٛاکھ لٔڑکہٕ آمُت، أمِس کیٛاہ چھُ لٔڑکی ہُنٛد بوے۔ تِم حظ چھِ پَتہٕ یورٕ آمٕتۍ، اَسہِ چھِ ییٚتہِ ہمساے، تِمو چھُ أمِس فون کوٚرمُت حوالہٕ، یورٕ ٲسۍ أسۍ ہٮ۪وان جنازٕچ تیٲری کَرٕنۍ، تِم چھِ أمِس وَنان، ژٕ کَر کٲم، یہِ فون نہِ أمِس گَرٕ۔ کیٛاہ نہِ فون نہِ أمِس گَرٕ؟ مگر تٔمۍ حظ چھُنہٕ مونمُت یِمَن کِہیٖنۍ۔ کوٚرُکھ قتل۔ آ، تٔمۍ چھُنہٕ یِمَن مونمُت کِہیٖنۍ، دوٚپُس، اگر تُہۍ قتل کوٚروٕ، بہٕ کِتھ پٲٹھۍ گژھٕ فون ہٮ۪تھ؟ اَتہِ چھُ وٕنکیٚس ماتمہٕ چَلان۔ وٕنکیٚس چھُ ماتمہٕ چَلان، بہٕ ہٮ۪کہٕ نہٕ فون اورٕ نِتھ کِہیٖنۍ۔ بیٚیہِ حظ ووٚن مےٚ مُدثِرَن تہِ، دوٚپُن، یِمو کوٚر حظ بہٕ گانَس منٛز، تَتہِ کوٚرُم زبردست اِنٹروگیشن، ٹارچر کوٚرُم، یَپٲرۍ ٲسۍ أمِس داغ، ییٚمہِ ساتہٕ أمِس کیٛاہ چھُ بُتھ وُچھ سورُے، ٹرالی پٮ۪ٹھ اوس أمِس راتَس تٔتی پانہٕ، بہٕ اوسُس أمِس پیٚتٕر، بہٕ اوسُس أمِس پیٚتٕر، أمِس اوس یَپٲرۍ تہِ سٲرسٕے زَخٕم، ہُپٲرۍ تہِ زٕلہِ۔ مطلب، مےٚ چھُ اَتھ منٛز تٔمۍ سُنٛد بَچہٕ تہِ اَکھ اِنوالو۔ کیٛازِ سُہ چھُ وٕنکیٚس فرار، سُہ چھُنہٕ وٕنہِ آمُت اٮ۪رٮ۪سٹ کرنہٕ کِہیٖنۍ۔ أسۍ چھِ کران پُلیٖس گُزٲرِش، کیٛازِ ییٖتیٛاہ یِم قٲتِل چھِ اَتھ منٛز، ییٖتیٛاہ یِم مَسلہٕ چھِ اَتھ منٛز، یہِ گژھِ تمام چھان بیٖن کرنہٕ، اَسہِ گژھِ اِنصاف میلُن۔ تہٕ باقٕے چھِ میٖڈیا شُکُر گُزار، باقٕے چھِ پُلیٖس شُکُر گُزار۔ باقٕے بس۔ ناو بشیر احمد وار، سٲکِنہ ہایل پالپورہ۔ بہٕ چھُس عرض کران کہِ ییٚمہِ ساتہٕ اَسہِ ڈیڈ باڈی آو دفن ٲس کرٕنۍ، یِم چھِ آمٕتۍ فون ہٮ۪تھ أکِس ہمسایَس سٲنِس۔ تٔمۍ چھُ یِمن ووٚنمُت، اَتہِ قتل اگر تۄہہِ کوٚروٕ، بہٕ کیٛاہ کرٕ فونَس، تُہۍ ما چھِو مےٚ پھساوان؟ تہٕ باقٕے حظ کٔر اَسہِ کٲم، ڈیڈ باڈی أنۍ اَسہِ گرٕ، اَسہِ اَنے گرے یہِ۔ پُلیٖسَن کوٚر اَسہِ بَڑٕ ہیلپ، تِمو دوٚپ، أسۍ کَرو أمِس پوسٹ مارٹم۔ پَتہٕ نی اَسہِ کنگن، تَتہِ کوٚر تِمو پوسٹ مارٹم، تہٕ پَتہٕ کھول اَسہِ یہِ گرٕ، پَتہٕ دفنو، تَمہِ پَتہٕ آو پُلیٖس یور۔ تِمن روٚٹ بیان اَسہِ نِشہِ، تِم چھِ کاروٲیی اَمِچ زبردست پٲٹھۍ کران، تِم چھِ اَسہِ ہیلپ کران، زبردست ہیلپ کوٚر تہِ تِمو، کران تہِ۔ أسۍ ہسا دِمو تۄہہِ اِنصاف، أسۍ ہسا دِمو تۄہہِ قٲتِل گِرفتار کٔرِتھ، یہِ ہسا تِمن مُقرر سزا میلہِ، مۄخصر سزا میلہِ، سُہ ہسا دِمو أسۍ بھرپوٗر تِمن۔ باقٕے SHO صٲب، SP صٲب، تمام چھِ اَتھ منٛز لٔگِتھ، یِم حظ چھِ قٲتلن تلاشَس منٛز جٲری وٕنکیٚنَس۔ سُہ چھُ یِمن حظ پانہٕ ؤنۍ پتہ، یِمن کیٛاہ چھُ اوسمُت، مےٚ چھَنہٕ اَمِچ پتہ یہِ کینٛہہ۔ أمِس چھِ اَمہِ برونٛٹھ دَپان اَکھ زٕ حملہٕ گٔمٕتۍ، یِہِنٛدِ وَننہٕ مُطابق چھِ أمِس اَکھ زٕ حملہٕ یِمو کٔرمٕتۍ۔ اَمہِ پَتہٕ چھِ أمِس آمٕتۍ، ییٚمہِ ساتہٕ یہِ، مطلب، یِہُنٛد وَنُن چھُ کہِ أمِس چھُ گَرِ بیان دیُتمُت کہِ مےٚ دیُت یِمو زَہر، گَرِ پووَس پَتھر، پانٛژَن شیٚیَن فون کٔرِتھ نیٛوہَس بہٕ، مےٚ دیُت یِمو زَہر۔ کَتھ تام کَمرَس منٛز یا باتھ روٗمَس منٛز، کَتھ تام منٛز چھُکھ یہِ پوومُت پَتھر، دۄیو ژورو پانٛژَن نفرَن، أمِس رِشتہٕ دارو تَمامو کَتھ کٔرِتھ۔ ییٚلہِ زَن بوزنہٕ کِنۍ چھِ وٕنکیٚس نَنان کہِ دوٗرِ دوٗرِ کہِ گامَن چھِ کرٛٮ۪کہٕ اَتہِ بوزمَژٕ۔ ژیرون گامَن چھِ دوٗرِ دوٗرِ واریاہ زَنانہٕ ہُنٛد یِم وُڈرٕ منٛز زٔمیٖنَس منٛز آسہٕ، کرٛٮ۪کہٕ چھِ اَسہِ آسمَژ گژھان۔ تہٕ جناب عالی، یِمو چھُ أتی أمِس کٔرمٕژ یہِ کاروٲیی، زہر پِلنومُت تٔتی۔ پَتہٕ چھِ اورٕ آمُت، أمِس چھُ ماجہِ پنٛنہِ ووٚنمُت گَرِ، مےٚ بچاو، مےٚ بچاو۔ بہٕ نیوس یِمو فون کٔرِتھ، بہٕ پووس، کوٚرہَس یِمو گَرِ دراز، تہٕ مےٚ کٔر یِمو کٲم، یہِ چھُنہٕ ثبوٗت، یِمو کیٛاہ پِلنوو مےٚ، کوک بوتلہِ منٛزا، کَتھ منٛزا، بہٕ چووس یِمو زہر، بیٚیہِ کوٚرہَم مار پیٖٹ۔ پَتہٕ ژوٚلُس بہٕ ژَلان ژَلان ووتُس بہٕ گَرٕ۔ گَرٕ ییٚلہِ یہِ ووت یور، اَتہِ کوٚر أمۍ ماجہِ پنٛنہِ یِہوٚے بیان، مےٚ کیٛاہ سَپُد، مےٚ کیٛاہ کوٚر یِمو۔ تَمہِ پَتہٕ کٔر اَسہِ کٲم، أمِس چھُ وۄنۍ کیٛاہ تام ترٛیشہِ داما کیٛاہ دیُتمُت، چایہِ قطرے، أمِس چھِ آمٕژ اُلٹی، یہِ چھُ وَسٲنی پیوٚمُت ہیٚرِ پٮ۪ٹھ پَتھر۔ تَمہِ پَتہٕ جناب عالی آو نہٕ اَسہِ بوزنَے کیٛاہ، گامَس أسۍ سَمے سٲری، پَتہٕ تُل اَسہِ واتنوو کنگن۔ کنگنہٕ پٮ۪ٹھ کوٚر یِمو أمِس صفٲیی، کٔرٕکھ کنگن ڈاکٹر صٲبو أمِس۔ تَمہِ پٮ۪ٹھ جناب آو پُلیٖس تہِ اَسہِ تور موقعس پٮ۪ٹھ، تھانَس منٛز تہِ، تِمو کوٚر تَتہِ تہِ ہیلپ۔ تَمہِ پٮ۪ٹھ کوٚر یِمو ریفر سِکمٕز۔ سِکمٕز منٛز اوس یہِ لگ بگ بِگڑیو 1 بجہِ تام، 2-3 بجن تام، مطلب تھوڑا کنڈِشن باسان کہِ یہِ چھُ وُنہِ زِندَے۔ تَمہِ پَتہٕ تہِ کٔر أمِس کٲم، پَتہٕ آیہِ أمِس اُلٹی، پَتہٕ دِتۍ أمۍ برٛکھ تَتہِ ٹرٛالی پٮ۪ٹھ، آو پَتھر لاینہٕ، أتھۍ پٮ۪ٹھ گوٚو یہِ ایکسپایر۔ پَتہٕ کوٚر اَسہِ یہِ واپَس تورٕ، پُلیٖس آو اَسہِ موقعس پٮ۪ٹھ، تِمو تُج ڈیڈ باڈی، کنگنہٕ کوٚر أمِس پوسٹ مارٹم۔ تِمو دوٚپ، یہِ ہسا تُہنٛدِ خٲطرٕ اِنصاف برابر آسہِ، برابر میلہِ۔ أسۍ کَرو قٲتِل گِرفتار، قٲتلَن دِمو أسۍ معقوٗل سزا۔ یہِ سٲزِش کیٛاہ چھِ، کٕہٕنٛز چھےٚ، کٕہٕنٛز چھےٚ، أسۍ کَرو یِم سٲری گِرفتار۔ بہٕ حظ گٔیَس تِمَن پَتہٕ حظ گَرٕ، مےٚ اوس بَچہٕ سورُے۔ بہٕ گٔیَس تِمَن گَرٕ، مےٚ ووٚنُکھ، تۄہہِ چھُو میٛٲنِس بَچَس دیُتمُت زَہر۔ تَتہِ حظ ؤتھۍ تِم، دوٚپُن، سٲنِس بوٗٹَس مٔنٛدِتھ مَرِ چون بَچہٕ، اَسہِ کیٛاہ چٲنِس بَچَس کَرُن؟ تِمو حظ وَنہِ یِمَے کَتھ، مےٚ دوٚپُس، فون کَتہِ چھُ تٔمۍ سُنٛد؟ دوٚپُکھ، اَسہِ حظ چھُ نِکہٕ کیٛاہ تام شہر گوٚمُت، دۄنوَے بٲژو۔ فون چھُ تٔمِس اَسہِ، سُہ یِیہِ، ژٕ یی زِ ییٚتہِ سیٚنٛدِ پٮ۪ٹھ، أسۍ دِموے ژےٚ فون۔ تَمہِ پَتہٕ حظ دیُت اَسہِ تِمو نمبر، دوٚپُکھ، اَسہِ کَرنٲوۍزِ یُس چون نیٚچوٗ بیان دِ، سُہ کیٛاہ وَنی ژےٚ؟ اَسہِ بوزنٲوۍزِ۔ تِہُنٛد نمبر چھُ وُنہِ مےٚ فونَس منٛزٕے۔ بیٚیہِ حظ چھِ اَسہِ بٔڑۍ بٔڑۍ ڈاکٹر پَنٕنۍ، أسۍ پرٛژھو تِمَن، أمِس چھا زَہر کھیوٚمُت؟ یہِ ووٚنُکھ نہٕ اَسہِ دیُتُس، تٔمۍ چھا کھیوٚمُت زَہر؟ بیٚیہِ چھِ اَسہِ کُس تام SHO پَنُن، أسۍ پرٛژھو تٔمِس تہِ، یہِ کَتہِ چھُ؟ پَتہٕ حظ آے أمِس ترٛےٚ لٔڑکہٕ یور گَرٕ ژھانٛڈنہِ۔ ییٚلہِ یِمَن اَتھَس منٛز اوس نہٕ یہِ لوٚگمُت، أمِس آے گَرٕ ژھانٛڈنہِ۔ أمِس حظ نِہَن یِم، مارہَنَس، تھاوہَنَس مٲرِتھ کُنہِ جایہِ بوہرِ ووہرِ منٛز، ژھٕنہون کُنہِ کَنالہِ وَنالہِ، پَتہٕ کھالٕنۍ یِم لُکَن۔ مگر یہِ حظ ژوٚل تِمو اَتھو منٛز، یہِ اوس بہادُر لٔڑکہٕ، یہِ ووٚتھ اَسہِ گَرٕ۔ تِم آیہِ أمِس برابر یوٚتَن، کیٛازِ اندیری ٲس صحیح، اَسہِ آو نہٕ اَنہِ گَٹہِ بوزنہٕ کۄم ٲسۍ تِم۔ البتہ أکۍ سُنٛد ناو حظ آو دۄن ہُنٛد، تٔمِس نیٚچُک، بیٚیہِ اوس تٔمِس بابتھٕر۔ مہربٲنی کٔرِتھ اَسہِ گژھِ اِنصاف میلُن، قتلَس بدل قتل، مےٚ گژھِ اِنصاف، بَس اِنصاف گژھِ مےٚ میلُن۔ مہربٲنی کٔرۍزیو۔ مےٚ تہِ حظ چھِ کورِ زٕ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ کٲنٛسہِ ہٕنٛدِس لٔڑکَس سۭتۍ یُتھ غلط کٔرِتھ۔ بوٗزتھٕ؟ أمِس کورِ کیٛاہ حظ اوس تِمَن کَرُن؟ یُتھُے دوٚپُکھ، اگر تیٚلہِ سوٗزِن کوٗر، اگر نہٕ پانہٕ آیَکھ۔ سُہ چھُنہٕ حظ کورِ مول، تٔمۍ کِتھ کٔنۍ ووٚن مےٚ، ژٕ سوٗزِن پَنٕنۍ کوٗر تیٚلہِ، اگر نہٕ ژٕ آیَکھ پانہٕ؟ أتھۍ کٔرِو حظ تُہۍ پوٗچھ پاچھ، مہربٲنی کٔرِو۔ أمِس لٔڑکی ؤنِو تُہۍ، دَپُس، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ اگر غلطی آسہِ ہا أمِس بَچَس، یہِ کٔرۍزیون تھانہٕ والٮ۪ن حوالہٕ۔ مگر یہِ قتل اوسُکھ نہٕ کَرُن کینٛہہ۔ یِمو کِتھ کٔنۍ حظ، یِمو سوٗنٛچ نہٕ اَسہِ کیٛاہ کوٚر أمِس موسوٗم بَچَس سۭتۍ۔ یِژھ کٲٹھۍ تۄہہِ ویٖڈیو کِلِپ آسہِ وٕچھِو مُکمل، تُہٕنٛز کیٛاہ راے چھِ؟ پَنٕنۍ پَنٕنۍ راے دِیِو ضروٗر تہٕ ضروٗر کمنٹ سیکشن منٛز۔ تُہٕنٛز راے چھِ آسان مُکمل راے، بیٚیہِ چھِ آسان تُہٕنٛز راے خاص۔ تُہۍ دیٖزیو اَسہِ ویٖڈیوَس پٮ۪ٹھ راے پَنٕنۍ ضروٗر تہٕ ضروٗر کمنٹ سیکشنَس منٛز۔ بیٚیہِ کٔرۍزیو رۄبَس کُن دُعا۔ تُہۍ وٕچھِو کٔشیٖر کوٚت چھِ واتان دۄہ کھۄتہٕ دۄہ، تُہۍ وٕچھِو کٔشیٖر کوٚت وٲژ۔ یِم واقعہ ٲسۍ یِوان برونٛٹھ کالہِ نیٚبرٕ، یَتھ ٲسۍ وَنان پِروٲر، پِروٲر ٲسۍ یَتھ وَنان۔ یَتھ کیٛاہ گوٚو یَتھ پِروارِ؟ تُہۍ کٔرِو وۄنۍ رۄبَس کُن دُعا، رۄبَس کُن کٔرِو دُعا، یَتھ کٔشیٖرِ گوٚژھ پَنُن رحم کرم کَرُن خۄداے پَننُے۔ رۄبَس کُن ٲسۍزیو دُعا کَران، دُعا چھُ کٲنٛسہِ نہ کٲنٛسہِ قبوٗل گژھان۔ تُہۍ وٕچھِو پانَے دۄہ کھۄتہٕ دۄہ کوٚت چھُ واتان کٔشیٖر، تُہۍ وٕچھِو دۄہ کھۄتہٕ دۄہ کوٚت وٲژ کٔشیٖر۔ یوٗتاہ دۄہ کھۄتہٕ دۄہ تُہۍ وٕچھِو پانَے یَتھ کیٛاہ لوٚگ اَسہِ کشمیٖرَس۔ تُہۍ وٕچھِو اِنسٲنیتَس چھِ یِوان کھَش کَرنہٕ کھُلے عام۔ تُہۍ وٕچھِو پانَے کوٚت وٲژ کٔشیٖر۔ وۄنۍ کٔرِو دُعا رۄبَس کُن۔ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو کِلِپ زیادٕ کھۄتہٕ زیادٕ شِیر، یِمَن دِلوٲیزیو اِنصاف۔ تُہۍ وٕچھِو پانَے أمِس موسوٗم بَچَس سۭتۍ کیٛاہ چھُ آمُت آز کَرنہٕ۔ تُہۍ وٕچھِو پانَے یَتھ، وٕچھِو یَتھ کیٛاہ گوٚو یَتھ کشمیٖرَس۔ تُہۍ وٕچھِو کوٚت وٲژ کشمیٖر۔ وۄنۍ کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ تام خۄدایَس حوالہٕ۔ اللہ حافظ۔ نٔیِس ویٖڈیوَس تامَتھ۔ دوستو، مےٚ چھُ اُمید تۄہہِ تہِ چھُو ویٖڈیو کِلِپ فُل، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ سَمجھ ویٖڈیو منٛز۔ دوستو، پَنٕنۍ راے چھِ کمنٹس منٛز ضروٗر دوستو۔ بیٚیہِ کٔرۍزیو یہِ شِیر ویٖڈیو ہر کُنہِ جایہِ دوستن پنٛنٮ۪ن دوستو، تاکہِ سٲری گژھِ ایویر روزُن دوستو أزکِس وقتس منٛز۔ کیٛازِ تُہۍ چھِو وٕچھان یَتھ کٔشیٖرِ منٛز کٕم کٕم واقعہٕ چھِ، یہِ شِیر کَرٕنۍ ضروٗری دوستو، کیٛازِکہِ سٲری گژھِ ایویر روزُن دوستو۔ چلو، اگر بیٚیہِ تہِ کانٛہہ نِوٕز آیہِ یا کانٛہہ بیٚیہِ اَپڈیٹ آسہِ، سُہ کَرِ چَنل اَپلوڈ دوستو۔ تِژھ کَتھ ٲسۍ چَنل سبسکرایب کٔرِتھ۔ مِلو بیٚکِس ویٖڈیوَس منٛز، کٔرِو السلام علیکم۔